ایک ایکو نے ان کو ٹکر مار دی۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اسہِ أکِس دُکھ بھرا واقعہ یُس زن سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز أکِس لۄکٹِس لڑکس سۭتۍ۔ وننہٕ چھِ یِوان أمِس لڑکہٕ سٕنٛز عمر چھِ ٲسمٕژ 8۔ أمِس لڑکس چھِ أکۍ گاڑِ دِژمٕژ دَکہٕ، أکۍ ایکو گاڑِ۔ دوستو، افسوسٕچ کتھ چھِ یہِ کہِ یہِ چھُ گُزریومُت موقعسٕے پٮ۪ٹھ، خدا کرِ أمِس جنت الفردوس عطا۔ بیٛاکھ افسوسٕچ کتھ چھِ یہِ کہِ سُہ ڈرائیور چھُ ژوٚلمُت، یہِ چھُن ترٛوومُت اتی۔ تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ ایک 8 سال کا بچہ، اس کا نام ادہر خان ولد ارشاد احمد خان، جو کہ بٹپورہ ہائی ہمہ کا رہنے والا تھا، اپنے میٹرنل انکل کے گھر گیا تھا اور میدان پورہ کے سڑک کے باہر تھا، لیکن بدقسمتی کی وجہ سے کہ ایک ایکو نے ان کو ٹکر مار دی اور جب اس کو فوری طور SDH Sogam ریفر کیا گیا تو وہاں پہ ڈاکٹرز نے اسے آن ارائیول ہی مردہ قرار دیا۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ۔ یہِ واقعہ سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے یَتھ زَن ناو چھُ لولاب ہائی ہُمہ بٹپورہ، تَتہِ سپدیو یہِ واقعہ۔ یِم گاڑِ وٲلۍ أمِس ٹکر چھِ دِژمٕژ، تٔمۍ سٕنٛز ریسپانسبلٹی ٲس، تٔمِس اوس یہِ ہاسپٹل نیُن، مگر دوستو، سُہ چھُ ژوٚلمُت، یہِ چھُنہٕ اَتی ترٛوومُت۔ وننہٕ چھُ یِوان، یہِ چھُ گُزریومُت، خدا کرِ أمِس جنت الفردوس عطا۔ باقی دوستو، اگر تۄہہِ اَتھ متعلق کانٛہہ انفارمیشن آسیو یا بیٚیہِ کانٛہہ راے آسیو، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ اگر تۄہہِ نہٕ أمِس کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔